تِکیٛازِ وٕنکٮ۪ن چھِ پہچان کرٕنۍ واریاہ زیادٕ مُشکِل عام لُکن۔ اَسہِ نِش چھَنہٕ کینٛہہ، اَسہِ چھِ پتہ حقیٖقت کیٛاہ چھِ۔ اِنسان گژھِ آسُن، یہِ ظٲہِر چھُ، تہِ گژھِ بٲطِن تہِ آسُن۔ ٹھیٖک چھا؟ یہِ ظٲہِر، تہِ گژھِ بٲطِن تہِ آسُن۔ یہِ ڈُوَل پالسی گژھِ نہٕ اِنسانَس آسٕنۍ۔ داوودی صٲب ییٚمہِ ساتہٕ درٛاو، تَمہِ ساتہٕ یۄس آواز ہٮ۪تھ سُہ درٛاو، سۄ چھِ آز تہِ۔ سۄ روزِ مرنہٕ کِس دمس تام انشاءاللہ۔ یوٚتام دُنیا قٲیِم تہٕ دٲیِم چھُ، توٚتام روزِ سۄ کتھ چالو انشاءاللہ۔ دوٚیِم کتھ آسہِ نہٕ۔ منٛزٕ چھو، أسۍ چھو پتہٕے، منٛزٕ آے کینٛہہ، منٛزٕ اکھ کتھ، کالہٕ اکھ کتھ، صُبحس بیٛاکھ کتھ، کٲلۍ کٮ۪تھ بیٛاکھ کتھ، مگر تِمن سۭتۍ گژھِ نہٕ روزُن۔ أسۍ چھِ اہل سنہ والجماعہ، ییٚتہِ اکھ معیار برابر چھُ، سُے معیار یُس مقرر کوٚر جناب محمد عربی۔ صحابین پنُن مقام، اہل بیتن پنُن مقام۔ اہل بیت ماننہٕ سۭتۍ گوٚژھ نہٕ صحابن انکار گژھُن،